السلام عليكم أيها المؤمنين والمؤمنات ورحمة الله وبركاته. أوصيكم ونفسي بتقوى الله. اے سارنٕے جماعت گزارن مومن مومناتن، پننِس پانس سفٲرِش کران تقویٰ الہیچ۔ بہرحال، امہِ برونٛہہ کہِ تُہنٛدِس حضوٗرس منٛز کرو عیٖد حوالہٕ کہِ فرائض پیش۔ سارنٕے نماز گزارن چھُس بہٕ اطلاع یہِ دِوان کہِ اَسہِ چھُ پننِس گامس منٛز مکتب اکھ بناوُن، یُس زیرِ تعمیٖر چھُ اَسہِ وٕنکیٚنس 4 کنالن پٮ۪ٹھ۔ سُہ چھُ اَسہِ ترٛوومُت سون زٔمیٖن، میون زٔمیٖن اوس تَتھ منٛز، باقی رِشتہٕ دارن اوس مےٚ، سُہ کوٚر اَسہِ وقف اَسہِ فقط مکتب زہرا، مکتبۃ فاطمۃ الزہرا سلام اللہ علیہا۔ لہذا اگر کٲنٛسہِ مومن حضراتس توفیق آسہِ اَمہِ مکتب حوالہٕ 10 رۄپیہِ، 5 رۄپیہِ، کینٛژھا توفیق آسہِ تۄہہِ، تَمہِ خٲطرٕ اگر عطیہ پیش کٔرِو، انشاءاللہ تَمیُک اجر آسہِ تۄہہِ فاطمہ زہرا سلام اللہ علیہا نِش۔ اور بہٕ چھُس پننِس أمِس عزیٖزس وَنان کہِ یہِ وَتھِ تھوٚد، یہِ رسیٖدُک ہٮ۪تھ آسہِ، یہِ کرِ رسیٖدُک پیش، یَس توفیق آسہِ، سُہ ہیٚکہِ بھرپوٗر کُمک کٔرِتھ۔ با محمد و آل محمد صلی اللہ علیہ وسلم۔ بہرحال، آز چھِ عیٖد، عیٖد الفطر، مسکیٖنن ہٕنٛز، فقیٖرن ہٕنٛز، یتیٖمن ہٕنٛز، لاچارن ہٕنٛز، بے نواہن ہٕنٛز، مظلوٗمن ہٕنٛز عیٖد چھِ آز۔ یِتھ کٔنۍ امام رضا علیہ الصلوۃ والسلام عیٖدِ ہُنٛد فلسفہٕ، یعنی عیٖدِ ہُنٛد فلسفہٕ پننِس نوٗرانی کلامس منٛز بیان فرماوان چھِ، انما جعل یوم الفطر عید۔ یقیناً یُس خداوند کریمن یہِ عیٖد، یتھ ونان چھِ عید الفطر، یہِ دِژٕن قرار عیٖد۔ حقیقتاً آسہِ تۄہہِ سارنٕے مومن مومناتن ہٕنٛدِ خٲطرٕ عیٖد، لیکونوا للمسلمین مجتمعا، تاکہ ییٚمہِ دۄہ گژھن مسلمان أکِس جایہِ جمع، یجتمعون فیہ، أکِس مخصوٗص جایہِ، اکھ مخصوٗص جاے آسہِ مسلمانن ہٕنٛدِ خٲطرٕ، یتھ جایہِ یِم اجتماع کرن، جمع سپدن، ویفرضون للہ عز وجل، امہِ پتہٕ کرن خداوند کریم سٕنٛز شُکر گُزٲری، بیٚیہِ تمجید و تعریف خداوند کریمس سٕنٛز امہِ دۄہ۔ علی ما من علیہم، یہِ کینٛژھا خداوند کریمن تِمن نعمت عطا سوٗز، نعمت نازل کٔرٕن، تمہِ نعمت ہُنٛد کرن خداوند کریم سُنٛد شُکریہ ادا امہِ دۄہ۔ فیکون یوم عید، بس یِہوٚے آسہِ سُہ دۄہ یتھ ونان چھِ أسۍ کیٛاہ؟ عیٖد دۄہ۔ عیٖد ہُنٛد دۄہ آسہِ حقیقتاً یِہوٚے دۄہ۔ ویوم اجتماع، یہِ آسہِ سُہ دۄہ ییٚمہِ دۄہ لُکھ آسن جمع سپدان أکسٕے جایہِ۔ ویوم زکوٰۃ، بیٚیہِ آسہِ یہِ سُہ دۄہ ییٚمہِ دۄہ لوٗکھ آسن پننہِ نفسُک زکوٰۃ ادا دِوان، صدقہٕ آسن پننہِ نفسُک عطا کران۔ ویوم رغبۃ، اور یہِ چھُ سُہ دۄہ ییٚمہِ دۄہ یِم خداوند کریمس سٕنٛز رغبت پٲدٕ کرن، خداوند کریمس نزدیٖک سپدن۔ ویوم تضرع، اور یہِ چھِ عید الفطر سُہ دۄہ ییٚمہِ دۄہ یِم خداوند کریم سٕنٛزِ بارگاہہِ منٛز پننٮ۪ن گُناہن ہُنٛد آہ و زاری کرن۔ کیازِ یہِ رٮ۪تھ اوس سُہ رٮ۪تھ یُس مغفرتُک رٮ۪تھ اوس۔ یہِ دۄہ اوس سُہ دۄہ، یِم ایام ٲسۍ تِم ایام یِم بخشنٕکۍ ایام ٲسۍ، یِم ایام ٲسۍ تِم ایام یِم خداوند کریمس نزدیٖک سپدنٕکۍ ایام ٲسۍ۔ یِم ایام، یِم مسکیٖن، یتیٖم تہٕ مظلوٗم یاد کرنٕکۍ ایام ٲسۍ۔ لہذا گویا کہِ اَکہِ قٕسمہٕ ٲسۍ أسۍ امتحان دِوان خداوندِ کریٖم سٕنٛزِ بارگاہہِ منٛز یِمن 3 دۄہن، یِمن 3 دۄہن ہُنٛد نتیٖجہٕ اَسہِ آز حٲصِل کرُن۔ یِتھ کٔنۍ أسۍ حدیثن منٛز پران تہِ چھِ کہِ گویا کہِ یہِ عیٖد چھِ حقیٖقتاً تِمن صائمن ہٕنٛدِ خٲطرٕ، تِمن عابدن ہٕنٛدِ خٲطرٕ، تِمن اِنسان سٕنٛدٮ۪ن نیک بندن ہٕنٛدِ خٲطرٕ، یِم حقیٖقتس منٛز یِم روزدار روزٕ آسن خداوندِ کریٖم سٕنٛدِ خٲطرٕ تھایمٕژ۔ تِہُنٛد نتیٖجہٕ، تِہُنٛد رِزلٹ یا آسان یِم حقیٖقتاً خدایہِ سٕنٛدِ خٲطرٕ یہِ عبادت آسہِ کٔرمٕژ یِمن 3 دۄہن منٛز، تِمن خٲطرٕ چھِ حقیٖقتاً آز یہِ عیٖد۔ لیکن یِمو نہٕ یِمن ایامن منٛز مغفرت آسہِ، خدایس موٚنگمُت آسہِ، اور یِم آسن روزٕ یِمو تھایمٕتۍ یہِ تہِ سوٗنٛچِتھ، یہِ ہسا چھُ اکھ بوج اَسہِ پٮ۪ٹھ۔ یہِ بوج ہلکہٕ کرنہٕ خٲطرٕ چھِ أسۍ تھاوان صُبح شامہٕ پٮ۪ٹھٕ کَمہِ باپتھ تریشہِ نِش چھوٗٹ، کھٮ۪نہٕ چٮ۪نہٕ نِش چھوٗٹ پتہٕ روزان۔ یہِ آسہِ تِہُنٛد مقصد۔ بس یہِ چھُنہٕ تِہنٛدِ خٲطرٕ تیٚلہِ عیٖد کِہیٖنۍ۔ لہذا بہتریٖن روزِ اگر یِمو اَمہِ خٲطرٕ یِم عبادت، یِم روزٕ آسان تھٲومٕتۍ، تیٚلہِ چھِ أزیُک دۄہ، عیٖد دۄہ، یِم یِن خداوندِ کریٖم سٕنٛزِ بارگاہہِ منٛز آہ و زاری کرو، خدایا، یِم 30 دۄہ یِم گُزٲری اَسہِ، 29 دۄہ یِم گُزٲری اَسہِ عبادتٕکۍ، اَسہِ نا کٔرٕے نہٕ تَتھ منٛز یِتھ کٔنۍ اَسہِ عبادت، یِتھ کٔنۍ اَسہِ یِم روزٕ پیٚیہِ ہے تھاوٕنۍ، یِتھ کٔنۍ تھٲوٕے نہٕ اَسہِ یِم روزٕ۔ أسۍ ہا گٔے پاس وٕنکیٚنَس۔ آز ہا چھِ عیٖد ہُنٛد دۄہ، آز ہا چھُ مغفرتُک دۄہ، آز ہا چھُ نوٚو دۄہ۔ خدایا، سانٮ۪ن گُناہن کر مغفرت۔ لہذا یہِ فلسفہ عیٖد امام رضا علیہ الصلوۃ والسلام بیان کران۔ ییٚتہِ عیٖد ہٕنٛدِس دۄہس منٛز چھِ میون مولا امیر المومنین علی ابن ابی طالب صلوات اللہ وسلامہ علیہ کینٛہہ سفارشات نماز گزارن، مسلمانن، مومن حضراتن بیان کران۔ گۄڈنِچی سفارش پننِس خطبس منٛز یُس تِمو پننِس حیات عیٖد ہُنٛد دۄہ دیُت، گۄڈنِچی سفارش چھِ المومنین علی ابن ابی طالب صلوات اللہ وسلامہ علیہ فرمایان، قرآن چہِ آیہِ ہُنٛد سہارٕ نِتھ گۄڈنِچ سفارش پننٮ۪ن پیروکارن یہِ ونان خطبہ عید الفطرس منٛز کہِ تعاونوا علی البر والتقوی۔ اکھ أکِس کٔرِو نیکی تہٕ تقویٰ کہِ باپتھ مدد، کمک۔ یہِ چھِ گۄڈنِچ سفارش امیر المومنین علی ابن ابی طالب صلوات اللہ وسلامہ علیہ۔ ییٚمہِ ساتہٕ تہِ کانٛہہ وٕچھِو تُہۍ نیک کران، نیک کامہِ خٲطرٕ کٔرِو تٔمِس مدد، سُہ مہٕ رُکٲیِو تَمہِ نیک کامہِ نِش پتھ کِہیٖنۍ۔ اور پرہیزگٲری آسہِ کانٛہہ پرہیزگٲری ہٕنٛدِس حالتس منٛز، تٔمِس کٔرِو مدد اَتھ پرہیزگٲری ہٕنٛدِس حالتس منٛز۔ دوٚیِم سفارش امیر المومنین صلوات اللہ وسلامہ علیہ فرماوان کہِ اکھ أکِس پٮ۪ٹھ کٔرِو رحم۔ کۭژاہ سفارش اگر أسۍ قرآنس منٛز تہِ وٕچھو، اکثر جایہِ ییٚمہِ ساتہٕ أسۍ پننٮ۪ن یِمن واجبات نمازن منٛز یا مستحبات نمازن منٛز ذکر کران چھِ، سورہ حمد پران چھِ، کۭتیاہ لٹہِ چھُ خداوند کریم لفظ رحمتُک لفظ استعمال کران۔ بسم اللہ منٛز دۄیہِ لٹہِ، الرحمن الرحیم، سورہ حمدس منٛز دۄیہِ لٹہِ، الرحمن الرحیم۔ دۄہس منٛز کٔژِ لٹہِ چھِ أسۍ تکرار کران؟ یہِ تاکید چھِ امِچ آمٕژ کرنہٕ، اَسہِ پزِ اکھ أکِس پٮ۪ٹھ رحم کرُن۔ یِم ایام أسۍ عید الفطر، یہِ تہِ چھِ رحم کرنُک دۄہ اَسہِ، یتیٖمن پٮ۪ٹھ رحم کرُن، مسکیٖنن پٮ۪ٹھ رحم کرُن۔ لہذا تَوَے چھِ دوٚیِم سفارش امیر المومنین صلوات اللہ وسلامہ فرمان، وتراحموا بهم، اکھ أکِس کٔرِو رحم۔ تِکیٛازِ یِتھ کٔنۍ رسول نازنین صلی اللہ علیہ وآلہ وسلم فرمان چھِ، "من لم یرحم لا یرحم"، اگر نہٕ ژٕ کٲنٛسہِ پٮ۪ٹھ رحم کران، ژےٚ کرِ نہٕ کانٛہہ تہِ رحم، ژےٚ پٮ۪ٹھ کرِ تہِ نہٕ رحم کٕہٕنۍ۔ گویا کہِ اگر نہٕ أسۍ اکھ أکِس پٮ۪ٹھ رحم کرو کِہیٖنۍ، خداوندِ کریم کرِ نہٕ اَسہِ روزِ قیامتس پٮ۪ٹھ رحم تہِ اَسہِ کِہیٖنۍ۔ أسۍ گژھو تیٚلہِ خداوندِ کریم سٕنٛزِ رحمت نِش نا اُمید، مایوس۔ ییٖژاہ چھِ تاکید کران رسول نازنین صلی اللہ علیہ وآلہ وسلم، "ارحم ترحم"، اگر ژٕ کٲنٛسہِ پٮ۪ٹھ رحم کرکھ، ژےٚ پٮ۪ٹھ تہِ کرِ رحم۔ ییٚلہِ نہٕ بہٕ کرٕ کٲنٛسہِ رحم، مےٚ پٮ۪ٹھ کُس کرِ رحم؟ ییٚلہِ نہٕ أسۍ خدایہِ سٕنٛدٮ۪ن بنٛدن پٮ۪ٹھ رحم کرو، خداوندِ کریم کتہِ کرِ اَسہِ پٮ۪ٹھ رحم؟ شرطِ اصلی، بُنیٲدی شرط چھُ کہِ اَسہِ پزِ اکھ أکِس پٮ۪ٹھ رحم کرُن۔ ترٛیٚیِم سفارش، مولائے تقیہ امیر المؤمنین صلی اللہ علیہ وسلم فرماوان، "وتعاطفوا"، اکھ أکِس پٮ۪ٹھ کٔرِو عطف، دوستی، احساسات، اکھ أکِس سۭتۍ کٔرِو احساس۔ لہذا ییٚمہِ ساتہٕ أسۍ وٕچھان چھِ، أسۍ چھِ اَمہِ بلاے احساسات، نزدیٖکی محبت تھاوو اکھ أکِس سۭتۍ أسۍ، أسۍ چھِ اَمہِ نِش بلکہِ حسد تہٕ بغضٕے ورتاوان۔ محبت چھِنہٕ أسۍ کران کِہیٖنۍ۔ چھِ تاکید کران میون مولا امیر المؤمنین یوم العید، یوم الفطر کہِ دۄہ پننٮ۪ن مانن والٮ۪ن۔ أکِو محبت بڑٲیِو، احساسات بڑٲیِو، نفرت مہٕ کٔرِو پٲدٕ کِہیٖنۍ، فتنہٕ مہٕ کٔرِو پٲدٕ کِہیٖنۍ، حسد مہٕ کٔرِو پٲدٕ کِہیٖنۍ۔ چھِ تاکید امیر المؤمنین صلوات اللہ وسلامہ علیہ فرماوان۔ اَمہِ پتہٕ ژوٗرِم توصیہ، سفارش، یُس امیر المؤمنین فرماوان چھِ یہِ کہِ وَأَدُّوا فَرَائِضَ اللَّهِ۔ خداوندِ کریم سٕنٛدۍ یِم واجبات یِم چھِ، تِم کٔرِو ادا۔ أزیُک واجبات، یُس سانہِ زندگی ہُنٛد اکھ صدقہٕ چھُ، اکھ بچاو چھُ، سُہ چھُ یِہوٚے زکوٰۃ فطر۔ یہِ تہِ چھُ واجباتو منٛز اکھ واجبات۔ نماز چھِ واجبات، توٚتام ٲسۍ أسۍ وقتس پٮ۪ٹھ نماز پران یِمن 3 دۄہن۔ مگر یہِ چھُنہٕ اَسہِ خیال تھاوُن کہِ وقتس پٮ۪ٹھ نماز پرٕنۍ، یہِ چھِ ماہ رمضان سٕے منٛز یوتُے کینٛہہ، بلکہِ یہِ چھِ 3 رٮ۪تن اَسہِ برابر یہِ وقتس پٮ۪ٹھ نماز پرٕنۍ۔ چھِ امیر المؤمنین سفارش کران کہِ وَأَدُّوا فَرَائِضَ اللَّهِ، مقصد یی چھِ کہِ واجبات نماز یہِ چھِ، سُہ کٔرِو پننِس وقتس منٛز تُہۍ ادا، غیر وقتس منٛز مہٕ کٔرِو تُہۍ ادا کِہیٖنۍ۔ اَمہِ پتہٕ فرماوان، حرام چیٖزو نِش روٗزِو تُہۍ دوٗر۔ یِتھ کٔنۍ فرماوان چھِ، وَاتَّقُوا اللَّهَ فِيمَا نَهَاكُمْ عَنْهُ۔ خداوندِ کریمس کھوٗژِو، خداوندِ کریمس سُنٛد خوف کٔرِو پانس اندر پٲدٕ، تِکیازِ خداوندِ کریمن ییٚمہِ چیٖز کِس بارس منٛز تۄہہِ نہی کوٚر، کہِ فرمان الہی آو تۄہہِ، فلٲنۍ چیٖز چھُ تُہنٛدِ خٲطرٕ حرام، اَمہِ حرام کامہِ نِش روٗزِو تُہۍ پتھ، یہِ حرام کٲم مہٕ دِیِو تُہۍ انجام کِہیٖنۍ۔ یعنی حکمِ الہی یُس چھُ، منہیات الہی یُس چھُ، تِمن نِش چھِ اَسہِ دوٗری اختیار کرٕنۍ، تِم پزن نہٕ اَسہِ ادا کرٕنۍ کِہیٖنۍ۔ اَمہِ پتہٕ شیٚیِم سفارش مولا امیر المومنین عید الفطرس منٛز پننٮ۪ن مانن والٮ۪ن مُسلمانن یہِ فرماوان، فإن الدنيا أدبرت۔ أکِو، تۄہہِ ما ٲسِو یہِ خیال، یہِ دُنیا چھُ سانہِ خٲطرٕ ہمیشہِ برقرار روزُن وول۔ یہِ دُنیا دِیہِ اَسہِ سورُے کینٛہہ، نہ، یہِ زٲنۍزیو تُہۍ، یہِ دُنیا چھُ تۄہہِ ییٚتی ترٛاوُن، أدبرت۔ گٔژھِو پانہٕ تنہِ تنہا، یہِ دُنیا یِیہِ نہٕ تۄہہِ سۭتۍ کِہیٖنۍ۔ یہِ دُنیا چھُ تۄہہِ دھوکہٕ دِنہٕ وول۔ یہِ دُنیا یِیہِ نہٕ تۄہہِ فٲیدٕ کِہیٖنۍ، بلکہِ یہِ دُنیا ہیٚکہِ تۄہہِ ذلیل کٔرِتھ، یہِ دُنیا ہیٚکہِ تۄہہِ رُسوا کٔرِتھ۔ یہِ تہِ نہ چھُنہٕ ییٚمہِ دُنیا منٛز نِنہِ کِہیٖنۍ، کیٛازِ یہِ چھُ فنا سپدُن وول۔ یہِ نہ چھُنہٕ بقا کِہیٖنۍ۔ ٲخرت، یِتھ کٔنۍ اَسہِ ٲخرتُک دُنیا ہمیشہِ کے لیے چھِ، لیکن یہِ دُنیا چھُنہٕ سانہِ خٲطرٕ ہمیشہِ کے لیے کِہیٖنۍ۔ ٲخری وصیت تہٕ سفارش امیر المومنین پننٮ۪ن مُسلمانن، پننٮ۪ن مانن والٮ۪ن یہِ فرماوان، دُنیا یُس چھُ، یہِ چھُ ٲخرت کرنہٕ خٲطرٕ اکھ سُہ جاے کہِ تُہۍ کٔرِو تیٲری ییٚمہِ دُنیاہَس منٛز ٲخرت خٲطرٕ۔ گویا کہِ یہِ چھُ تُہنٛدِ خٲطرٕ اکھ میدان۔ اَمیُک مُسابقہٕ تۄہہِ تِم یِتھ کٔنۍ فرماوان چھِ، ألا وإن اليوم المضمار۔ یُس یہِ دُنیا یہِ چھِ، یہِ کیٛاہ چھِ؟ یہِ چھِ تُہنٛدِ خٲطرٕ اکھ میدان۔ وغدا السباق، اور امیُک مسابقہٕ کتہِ آسہِ تۄہہِ؟ ٲخرتس منٛز۔ وسبقة الجنة، پتہٕ ییٚمہِ ساتہٕ یہِ مسابقہٕ لگان چھِ، ییٚمہِ ساتہٕ یہِ مُقابلہٕ لگان چھِ، اَتھ مُقابلس منٛز اکھ چھِ زینان، بیٛاکھ چھِ ہاران۔ یُس زینہِ تمیُک انعام کیٛاہ چھِ؟ تٔمۍ سُنٛد انعام چھِ وسبقة الجنة، یُس یتھ دُنیاہس منٛز کامیاب سپدِ، تٔمۍ سُنٛد بینِفِٹ کیٛاہ چھِ؟ تٔمۍ سُنٛد انعام کیٛاہ چھِ؟ سُہ چھِ جنت خداوند کریٖمن أمۍ سٕنٛدِ خٲطرٕ عطا کوٚرمُت۔ یُس انسان یتھ دُنیاہس منٛز ہارِ، ومن قاد فالنار، لیکن یُس یتھ دُنیاہس منٛز ناکام سپدِ، تٔمۍ سُنٛد جاے کیٛاہ چھِ؟ تٔمۍ سٕنٛز جاے چھِ نارِ جہنم۔ بس یِم چھِ ایام، یِم ایام یِمن منٛز اَسہِ خداوند کریٖم یاد پزِ کرُن، یتیٖم یاد پزن کرٕنۍ، مسکیٖن یاد پزن کرٕنۍ، اکھ أکۍ سُنٛد احساسات پزن اَسہِ بڑاوُن، اکھ أکۍ سُنٛد محبت پزِ اَسہِ پننٮ۪ن دِلن منٛز اپناوُن۔ اَسہِ پزِ نہٕ فتنن ساتھ دیُن کِہیٖنۍ۔ بہرحال، یِتھ کٔنۍ پٔتمہِ جمعہ اَسہِ وَنو نا، یہِ ٲس ڈیوٹی، خدا نخواستہٕ اَسہِ دِژ نہٕ تِم نعرٕ پٔتمہِ جمعہ یَتھ منٛز کینٛہہ کہِ یُس اینٹی انڈیا اوس۔ نہ، خداے سُنٛد شُکُر، اثبات اوس اَسہِ نِش۔ اگرچہِ کٲنٛسہِ خلافت آسہِ کٔرمٕژ، بہرحال، یِمو تہِ جلوٗس کٔرۍ، تِمو نہ آیہِ قٕسم۔ اَتھ پَزِ نہٕ اَسہِ دِلَس ہیوٚن کِہیٖنۍ کہِ یہِ ہسا چھِ فلٲنۍ شکایت کٔرمٕژ، یہِ چھِ فِستٲنۍ شکایت کٔرمٕژ۔ نہ، یہِ چھِ بلکہِ ییٚتنَس تہِ ریلی درٛایہِ، تِمَن آو اَمہِ کِس بارَس منٛز پوٗچھ تاچھ کرنہٕ۔ اَسہِ پَزِ نہٕ دِلَس ہیوٚن کِہیٖنۍ، کیٛازِ تِمَن چھُ وظیفہ، یِمَن چھِ اَتھ وظیفَس عمل ہیٚنۍ۔ بہرحال، اَسہِ تہِ دیُت نہٕ سُہ چیٖزا انجام کِہیٖنۍ کہِ یُس اینٹی انڈیا آسہِ۔ نہ، اَسہِ ترٛوو پَتہٕ یورٕ ثبوٗت۔ بہرحال، ویلکم کوٚر اورٕ۔ حالانکہ اَسہِ ووٚنُکھ ییٚمہِ ساتہٕ تہِ کانٛہہ پروگرام آسہِ، اَسہِ ٲسِو وَنان۔ مگر یہِ پَزِ نہٕ اَسہِ دِلَس تھاوُن کِہیٖنۍ۔ نہ، اگر کٔرمٕژ تہِ آسہِ شکایت، فبہا، تٔمۍ سُنٛد اجر چھُ روزِ قیامتَس منٛز۔ وۄنۍ اگر أسۍ درٛاے، اَسہِ پَزِ نہٕ کھوژُن کِہیٖنۍ۔ اَسہِ کیٛازِ پَزِ کھوژُن؟ تیٚلہِ گژھِ گَرِ نٮ۪بَر نیرُن۔ اگر شکایت تہِ کٔر، اَسہِ پَزِ نہٕ کھوژُن کِہیٖنۍ۔ أمۍ کیٛازِ کٔر میٛٲنِس شکایت؟ نہ، کٔرۍتن۔ رسول اکرمس کیٛازِ نہٕ؟ اگر رسول اکرمس شکایت آسہِ ہا نہٕ گژھان کہِ دین اسلامس منٛز آسہٕ ہا تیٚلہِ سٲری مُسلمان۔ نہ، گویا کہِ یۄس نیک کامہِ آسہِ، تتھ نیک کامہِ خٲطرٕ چھِ پتہٕ تہِ دُشمن آسٲنی۔ اگر یہِ تھاوو أسۍ مدِ نظر کہِ نیک کامہِ خٲطرٕ اگر بہٕ قدم تُلہٕ، مےٚ گژھِ نہٕ کانٛہہ مُشکِل یُن، تیٚلہِ چھَنہٕ مےٚ گرِ نٮ۪بر نیرُن، تیٚلہِ پزِ مےٚ أنٛدرٕ کنہِ بِہُن، اَتھٕ تُلِتھ۔ پتہٕ چھُ روزِ قیامت منٛز کیٛاہ کرِ خداوند کریم اَسہِ سۭتۍ، خصوٗصاً یِم رسول اکرمس مانن وٲلۍ آسن، یِم امیر المؤمنینس مانن وٲلۍ آسن، تِمن پزِ نہٕ کھوژُن نیک کامہِ خٲطرٕ کِہیٖنۍ۔ نہ، تِمن پزِ ریڈی روزُن۔ وۄنۍ اگر کٲنٛسہِ شکایت کرِ، پتہٕ بیٚہہ ویلکم أمِس، تٔمِس تہِ کران أسۍ۔ سُہ گوٚو پانے أمِس وۄنۍ اگر کٲنٛسہِ شکایت کٔرمٕژ تہِ، انشاءاللہ مےٚ چھِ اُمید کٲنٛسہِ آسہِ نہٕ شکایت کٔرمٕژ کہِ آز چھِ فیس بُک۔ مےٚ تہِ کوٚر تَمے ساتہٕ شاید آسہِ تِمو فیس بُک کہِ ذٔریعہٕ وٕچھمُت۔ أسۍ کیٛازِ ہٮ۪کو یہِ ؤنِتھ نہ، ییٚمہِ گامہٕ کہِ منٛز آسہِ کٲنٛسہِ ووٚنمُت؟ نہ، شاید آسہِ فیس بُک کہِ منٛز، میٖڈیا پٮ۪ٹھ تِمو وٕچھمُت، فلٲنۍ گامَس منٛز ہسا درٛایہِ ریلی۔ شاید ما آسن یِمو تہِ اینٹی نعرٕ دِتمٕتۍ۔ اور یِمن چھُ یہِ پروٗف کرُن، یِمن چھُ تفحص کرُن، یِمن چھُ جستجو کرُن، نا گوٚمُت چھا؟ اَسہِ تہِ پزِ نہٕ دِلس تھاوُن یہِ کِہیٖنۍ۔ بسم الله الرحمن الرحيم. إنا أعطيناك الكوثر. فصل لربك وانحر. إن شانئك هو الأبتر. أعوذ بالله من الشيطان الرجيم. بسم الله الرحمن الرحيم. وبه نستعين ونصلي على سيدنا ونبينا وطبيب قلوبنا وشفيع ذنوبنا جد الحسن والحسين أبي القاسم محمد. المبين فاطمة الزهراء سيدة نساء العالمين. اللهم صل وسلم على حسن بن علي المجتبى سيد الشباب أهل الجنة. اللهم صل وسلم على حسين بن علي شهيد الكربلاء. اللهم صل وسلم على علي بن الحسين محمد بن علي وجعفر بن محمد وموسى بن جعفر وعلي بن موسى ومحمد بن علي وعلي بن محمد والحسن بن علي والحجة بن القائم المنتظر المهدي ابن رسول الله. يا حجة الله على خلقه، يا سيدنا مولانا، إنا توجهنا واستشفعنا وتوسلنا بك إلى الله وقدمناك بين يدي حاجاتنا. يا وجيها عند الله، اشفع لنا عند الله. يا وجيها عند الله، اشفع لنا عند الله. يا وجيها عند الله، اشفع لنا عند الله. اللهم صل على محمد. بسم الله الرحمن الرحيم. قد أفلح من تزكى. بہرحال، رستگار، فلاح تہٕ کامیاب چھِ سُہ اِنسان، یِم تزکیہ نفس کوٚر۔ مُہِم چیٖز، مُہِم شرائط، خداوند کریم اِنسان سٕنٛز کامیٲبی ہُنٛد تہٕ رستگٲری ہُنٛد ہاوان چھِ۔ اِنسان چھُ سُہ کامیاب تہٕ سُہ رستگار، یُس اِنسان پننِس نفسس تزکیہ۔ بہرحال، یہِ تزکیہ چھِ، یا چھِ اَسہِ روحس، یا چھِ اَسہِ جسمس۔ یِتھ کٔنۍ اَسہِ زکوٰۃ فطر، یہِ تہِ چھِ اَسہِ اَکہِ قٕسمُک تزکیہ۔ زکوٰۃ فطر أسۍ ادا کران چھِ، یہِ چھِ اَکہِ قٕسمُک اَسہِ تزکیہ، لیکن مُہِم تریٖن تزکیہ یُس چھُ اِنسان سُنٛد، سُہ چھُ تزکیہ نفس۔ یُس اِنسان تزکیہ نفس کرِ پٲدٕ، سُہ اِنسان چھُ دُنیاہَس منٛز تہِ رستگار، سُہ اِنسان چھُ آخرتَس منٛز تہِ رستگار۔ بہرحال، ییٚمہِ ساتہٕ أسۍ وٕچھان چھِ، یِم ایام چھِ ایامِ خوشی ہٕنٛدۍ، مسرتٕکۍ۔ اگر أسۍ درحال یِم ایام وٕچھو، یِم ایام چھِ اَسہِ یاد دِوان اَسہِ روزِ قیامت۔ عیٖدِ ہُنٛد جمعٕے چھِ مقصدِ عیٖد، مقصدِ فلسفہ عیٖد چھِ روزِ قیامت۔ یِتھ کٔنۍ أسۍ وٕنکیٚنَس سٲری دۄیہِ دۄیہِ یا اَکہِ اَکہِ گَرو منٛز درٛاے، تَتھ جایہِ منٛز ییٚتٮ۪نَس اَسہِ یہِ عیٖد پَرٕنۍ چھِ، چاہے سُہ گرٛاوُنٛڈ ٲسِن، چاہے سُہ عیٖد گاہ ٲسِن، چاہے سُہ مسجد ٲسِن، چاہے سُہ امام بارگاہ ٲسِن، گویا کہِ روزِ قیامت ییٚمہِ ساتہٕ سپدِ، أسۍ تہِ نیرو قبرو منٛز یِتھَے کٔنۍ، یِتھ کٔنۍ أسۍ گرو منٛز درٛاے اَمہِ باپتھ أسۍ کرو عیٖد، أسۍ پرو عیٖد نٮ۪ماز۔ یِتھَے کٔنۍ چھُ روزِ قیامتس منٛز اَسہِ تہِ وۄتھُن قبرو منٛز۔ نیرُن چھُ کتھ کُن؟ تتھ جایہِ چھُ اجتماع کرُن اسہِ، ییٚتنس اسہِ پنُن حاکم، خالق، تٔمِس برونٛہہ کنہِ یِتھ کٔنۍ أسۍ ییٚتنس جمع سپدے، روزِ قیامتس منٛز آسو یِتھے کٔنۍ أسۍ جمع۔ ییٚمہِ عیٖدُک فلسفہٕ کیٛاہ چھُ؟ أسۍ چھِ یتھ عیٖد منٛز صف بندی کران۔ نمازِ منٛز یِتھ کٔنۍ أسۍ صف گنٛڈان چھِ، یِتھے کٔنۍ آسہِ روزِ قیامتس منٛز تہِ پرٛٮ۪تھ کانٛہہ اِنسان صفن منٛز۔ گُناہ گار آسہِ الگ، ثواب کار آسہِ الگ، متقیٖنن ہُنٛد صف آسہِ الگ، مسلمیٖنن ہُنٛد صف آسہِ الگ، مومنیٖنن ہُنٛد صف آسہِ الگ، کافرن ہُنٛد صف آسہِ الگ، فلٲنۍ گُناہ گار سُہ آسہِ الگ، فِستٲنۍ گُناہ گار سُہ آسہِ الگ۔ یِتھ کٔنۍ أسۍ وٕنکیٚنس یِمن صفن منٛز الگ الگ چھِ، روزِ قیامتس منٛز آسو أسۍ تہِ یِتھے کٔنۍ تتھ اجتماعس منٛز، روزِ محشرس منٛز، یِمنٕے صفن منٛز یِتھے کٔنۍ۔ گویا کہِ یہِ عیٖد چھِ اَسہِ یاد دِوان کیٛاہ آسہِ؟ روزِ محشر۔ اَمہِ عیٖدِ پتہٕ یِتھ کٔنۍ اَسہِ امام خطابت کران چھِ عیٖد، یِتھے کٔنۍ آسہِ روزِ قیامتس منٛز تہِ خداوندِ کریم اَسہِ خطاب کران پننٮ۪ن گُناہ گارن، پننٮ۪ن نیک کارن۔ پتہٕ گژھو أسۍ مشخص، معلوم سپدِ ییٚمہِ ساتہٕ روزِ محشر خداے سُنٛد سُہ عدل و انصاف، سُہ پروگرام تمام سپدِ، اَمہِ پتہٕ آسہِ اَسہِ حکم، یِتھ کٔنۍ أسۍ نیرو وٕنکیٚنس ییٚمہِ عیٖدگاہ منٛز یا ییٚمہِ امام بارٕ منٛز، ییٚمہِ مسجد منٛز نیرو أسۍ نٮ۪بر، گژھو واپس کوٚت کُن؟ پننٮ۪ن گرن کُن۔ گرن کُن گژھو اور یِتھے کٔنۍ نیرو أسۍ روزِ قیامت کہِ دۄہ خدایہِ سٕنٛدِ بارگاہہِ منٛز، محشرٕ منٛز نیرو۔ یُس ثواب کار آسہِ، سُہ آسہِ پننِس حق دارس کتٮ۪تھ آسہِ تٔمِس جنت نبی، تتھ جنتس کُن گژھان۔ یُس جہنم گار آسہِ، سُہ آسہِ، یُس جہنم تٔمۍ سٕنٛدِ خٲطرٕ نصیٖب آسہِ، تتھ جہنمس کُن آسہِ پکان۔ گوٚو کہِ فلسفہ عیٖد کیٛاہ چھُ اَسہِ؟ یہِ چھِ یاد دِوان اَسہِ روزِ قیامت۔ یہِ چھِ فلسفہ قیامت اَسہِ بیان کران۔ لہذا اَسہِ پَزِ یاد تھاوُن، حقیٖقتاً چھِ پَزِ یہِ عیٖد، یہِ عیٖد تٔمۍ سٕنٛدِ خٲطرٕ یُس ثواب کار آسہِ، ییٚمۍ نہٕ گُناہ آسہِ کانٛہہ کوٚرمُت کِہیٖنۍ۔ یِتھ کٔنۍ امیر المومنین صلوات اللہ وسلامہ علیہ بار بار تکرار چھِ کران، یہِ عیٖد آسہِ حقیٖقتاً پرٛٮ۪تھ دۄہ چھِ اِنسان سٕنٛدِ خٲطرٕ سُہ عیٖد، سُہ دۄہ عیٖد، ییٚمہِ دۄہ نہٕ سُہ خۄدایہِ سٕنٛز معصیت کرِ کِہیٖنۍ۔ پس ییٚمہِ دۄہ سُہ خۄدایہِ سٕنٛز معصیت کرِ، اگر سُہ خود عیٖد قربان آسہِ، عیٖد غدیٖر آسہِ، عیٖد فطر آسہِ، یا باقٕے ایام عیٖد آسن، تتھ منٛز اِنسان گُناہ کرِ، سُہ چھُنہٕ تٔمۍ سٕنٛدِ خٲطرٕ تیٚلہِ عیٖد یِوان ماننہٕ کِہیٖنۍ، بلکہِ عیٖد چھِ أمۍ سٕنٛدِ خٲطرٕ، أمِس بنی نوع اِنسان سٕنٛدِ خٲطرٕ سُہ دۄہ یِوان عیٖد مناونہٕ، ییٚمہِ دۄہ نہٕ یہِ خۄدایہِ سٕنٛز معصیتٕے انجام دِیہِ۔ بہرحال، یہِ ہُنٛد فلسفہٕ چھُ اَسہِ، یہِ چھُ اَسہِ تذکر دِوان روزِ قیامتس کُن۔ عزیٖز میٛانیو، ییٚمہِ ساتہٕ أسۍ وٕچھان چھِ، سٲنۍ بچہِ خۄشحال کۭتیاہ چھِ آسان، مٲلِس ماجہِ یاد چھِ لاگان، اَسہِ گژھن نٔے، مگر بچہِ سٕنٛز طبیعت تہِ چھِ یہِ کہِ ییٚمہِ ساتہٕ سُہ وٕچھِ عیٖد ہُنٛد دۄہ، تِہنٛدِس ذہنس منٛز چھِ یِوان اَسہِ ترِ عیٖدی، تِہنٛدِس ذہنس منٛز چھِ یِوان کہِ اَسہِ چھِ نٔے پَلو لاگٕنۍ۔ یِہوٚے عیٖد ما آسہِ شاید سۄ عیٖد کہِ ییٚمہِ ساتہٕ فاطمہ زہرا سلام اللہ علیہا پنٕنۍ پنٕنۍ لول گوٚبُر چھِ وَنان، بیٚیہِ آز چھِ عربٕکۍ بچہِ، یِمن چھِ نٔے نٔے پَلو۔ بیٚیہِ اَسہِ چھِنہ، سانہِ خٲطرٕ چھِنہ عیٖد کِہیٖنۍ، اَسہِ چھِنہ عیٖد، اَسہِ چھِنہ نٔے پَلو کِہیٖنۍ۔ حضرت زہرا سلام اللہ علیہا پننٮ۪ن بچن تسلی دِوان، میانہِ لول گوٚبرو، تُہنٛدِ خٲطرٕ چھِ عیٖد، کیازِ نہٕ؟ تیٚلہِ بیٚیہِ اَسہِ کَتہِ چھِ نٔے پَلو؟ اَسہِ چھِ مےٚ ترٛٲومٕتۍ تِم سٕژَس نِش۔ سٕژَن ووٚن کہِ بہٕ اَنہٕ، تٔمِس چھِ سۄنَے تِم، تُہۍ مہٕ بابرِو، سُہ اَنہِ۔ بہرحال، حضرت زہرا سلام اللہ علیہا بچہٕ سُنٛد دِل رژھراونہٕ خٲطرٕ، کیازِ ٲسۍ نہٕ پَلو، حضرت زہرا سلام اللہ علیہا پننٮ۪ن بچن ہُنٛد دِل سنبھالنہٕ خٲطرٕ خداوند کریم سٕنٛدِ بارگاہہِ منٛز آہ و زٲری کران۔ حضرت جبرائیل علیہ الصلوۃ والسلام یِوان پیغمبر اکرم صلی اللہ علیہ وآلہ وسلم سٕنٛدِس حضوٗرس منٛز، وۄنۍ چھُس یا محمد صلی اللہ علیہ وآلہ وسلم، خداوند کریمن چھُ یہِ کینٛہہ لباس سوٗزمُت، یہِ چھُ امام حسن تہٕ امام حسین علیہ الصلوۃ والسلام سٕنٛدِ خٲطرٕ۔ اور بعض روایتن منٛز یہِ فرمانا، خود حضرت زہرا سلام اللہ علیہا ییٚمہِ ساتہٕ دعا چھِ کران خداوند کریم سٕنٛدِ بارگاہہِ منٛز، خازن آو جنتہٕ منٛز، تٔمۍ اوٚن یہِ لباس۔ اکھ روایت چھِ، بیٛاکھ روایت چھِ، نہ، حضرت جبرائیل آو پیغمبرس نِش، پیغمبرس دیُتُن لباس، تٔمۍ اوٚن حضرت زہرا سلام اللہ علیہا نِش، دوٚپنس، یہِ چھُے لولہٕ گوٚبرن ہُنٛد لباس۔ بعض روایت منٛز یہِ لباس ہسا اوس سفید۔ امام حسنس چھِ پرٛژھان، امام حسینس چھِ پرٛژھان، تۄہہِ کُس رنگ چھُو پسند؟ امام حسین مصطفیٰ علیہ الصلوۃ والسلام دپان چھِس، مےٚ چھُ پسند سبز رنگ۔ امام حسین چھِ ونان، مےٚ چھُ پسند سرخ رنگ، وۄزُل رنگ۔ فلسفہٕ ییٚمہِ ساتہٕ پرٛژھنہٕ چھُ یِوان، پیغمبر صلی اللہ علیہ وآلہ وسلم پنٕنۍ روایتن منٛز بیان سپدان، حضرت زہرا چھِ پننِس بابس ونان، بابا، میانہِ لولہٕ گوٚبرٕ کیازِ کوٚر أمۍ سبز رنگ پسند، وۄزُل رنگ پسند؟ بہرحال عیٖد چھِ، ودُن پزِ نہٕ اَسہِ، لیکن پننٮ۪ن گۄناہن ہٕنٛدِ عفو تہٕ مغفرت باپتھ ییٚتنَس یاد دِہٲنی دِوان رسول نازنین صلی اللہ علیہ وآلہ وسلم، تاج کورِ ٹٲٹھۍ کوٚر، آز چھِ عیٖد۔ بہٕ اگر وَنَے ژےٚ فلسفہٕ اَمیُک، ژےٚ گژھی نہٕ برداشت کِہیٖنۍ۔ میٲنۍ ٹٲٹھ کوٗر، چٲنۍ لولہٕ گوٚبرن، فرزند اولن امام حسن مصطفیٰ علیہ الصلوۃ والسلامن کیازِ کوٚر سبز رنگ پسند؟ تِکیازِ ییٚمہِ ساتہٕ پننِس وقتس منٛز یہِ امام آسہِ، خلیفہٕ آسہِ، مسلمانن ہُنٛد قائد آسہِ، أمِس یی تَمہِ ساتہٕ زہر دِنہٕ۔ اَمہِ زہر کہِ وجہ سۭتۍ آسہِ أمۍ سُنٛد جسم، أمۍ سُنٛد جگر نازنین سبز سپدیومُت، تَوَے کوٚر أمۍ سبز رنگ پسند۔ میانہِ بابہٕ، میانہِ لولہٕ گوٚبرٕ امام حسینن کیازِ کوٚر تیٚلہِ سرخ رنگ، وۄزُل رنگ پسند؟ یُس کوٗر برداشت کرہن نہٕ۔ روزِ عاشورہ آسہِ، دٔہِم محرم آسہِ، تَمہِ دۄہ یی چون یہِ لولہٕ گوٚبُر امام حسین علیہ الصلوۃ والسلام خوٗنہٕ سۭتۍ سیراب کرنہٕ۔ بہرحال، امام حسن تہٕ امام حسین چھِ اَمہِ دۄہ عیٖد مناوان۔ یہِ چھِ مُسلمانن ہٕنٛز عیٖد، خوشی ہٕنٛز عیٖد۔ اَسہِ تہِ پَزَن پَنٕنۍ یِم بَچہِ حقیٖقتاً اَہَنٛدِ خٲطرٕ نوٚو لباس، اگر اَسہِ طاقت مُطابِق آسہِ، یِہُنٛد دِل پَزِ نہٕ اَسہِ کھوژ کَرُن کِہیٖنۍ، غمگیٖن کَرُن کِہیٖنۍ۔ سرٛوگُے، درٛوگُے، پرٛونُے چھٔلِتھ صاف کٔرِتھ یِہُنٛد دِل پَزِ اَصٕل اَسہِ خۄشحال تھاوٕنۍ۔ الٰہی پاک پروردگارا، وسیع تہٕ شفیع سانہِ دیوان کربلا امام حسین علیہ السلام۔ پاک پروردگارا، بیمارن بخش شفا۔ ہسپتالن منٛز بیمار، شہرن منٛز بیمار، یتھ محفلہِ منٛز کانٛہہ بیمار چھِ، بیمار دارو چھِ التماس دعا کرو، پاک پروردگارا، سارنٕے بیمارن کر شفا کاملہ عطا۔ آمین۔ پاک پروردگارا، مشکل دارن مشکل کر آسان۔ آمین۔ پاک پروردگارا، حاجات مندن حاجات کر روا۔ آمین۔ پاک پروردگارا، بے روزگارن کر رزق و روزی عطا۔ آمین۔ پاک پروردگارا، یِمن اولاد چھِ تِمن کر اولاد عطا۔ آمین اللہ۔ چھِ تِمن کر اولاد نرینہ عطا۔ آمین۔ یِمن اولاد انثیٰ چھِ تِمن کر اولاد انثیٰ عطا۔ آمین۔ پاک پروردگارا، وسیع سے دیوان، شفیع سے دیوان، یِہوٚے ایام، یِمے ساعت، پاک پروردگارا، سون حال چھُ سُہ پانے زانان۔ پاک پروردگارا، یِمن ایامن منٛز پزِ اَسہِ روزٕ تہٕ عبادت کرٕنۍ اَسہِ۔ پاک پروردگارا، پَیی چھِنہٕ أسۍ پَے حقیٖقی روزدار، حقیٖقی عابد۔ اگر اَسہِ کانٛہہ سابقہٕ خطا آسہِ، آز چھِ مغفرتُک دۄہ، آز چھِ بخشش تہٕ کرامتُک دۄہ۔ پاک پروردگارا، تاکہِ رسول خدا سانٮ۪ن گُناہن کر عفو۔ آمین۔ پاک پروردگارا، یِم سٲنۍ صیام، سٲنۍ عبادت چھِ، سٲنۍ کبیٖر عبادت کٔرِتھ پننہِ بارگاہہِ منٛز قبوٗل۔ آمین۔ پاک پروردگارا، وسیع تہٕ شفیع سانہِ ائمہ علیہ الصلوۃ والسلام۔ پاک پروردگارا، مظلومن کر پننہِ نصرت یٲری عطا۔ آمین۔ پاک پروردگارا، مظلومن کر پننہِ نصرت یٲری عطا۔ آمین۔ پاک پروردگارا، وسیع تہٕ شفیع سانہِ ائمہ علیہ الصلوۃ۔ الصلوٰۃ والسلام۔ پاک پروردگارا، ییٚمہِ دُنیا نِش اَسہِ باتوبہٕ باسلامت۔ پاک پروردگار یِمن محفلن احیا ٲسۍ تھاوان، زِندٕ ٲسۍ تھاوان۔ تِم چھِ نہٕ اَسہِ درمیان، تِم تہِ ٲسۍ پنٕنۍ جاے رحمت، تِمن کر رحمت و مغفرت۔ آمین۔ آمین۔ اموات، اجداد، اسلاف، تِمن کر رحمت و مغفرت۔ آمین۔ پاک پروردگارا، میٲنۍ اموات، اجداد، اسلاف، والدین، بزرگ والدین، تِمن کر رحمت و مغفرت۔ آمین۔ تازٕ مرحوٗمین تہٕ پنٕنۍ تِمن کر رحمت و مغفرت۔ آمین۔ یِم سٲری کرکھ دٲخل جنت۔ آمین۔ یِہُنٛد قبر کر پُرنوٗر۔ آمین۔ یِہُنٛد روح کر مسرور۔ آمین۔ اللہ۔ ایمان کرُن سٲنِس یادس منٛز ضروٗر۔ آمین۔ دیٖدار سۭتۍ کر یِم سانہِ گُناہگار نامکار چشمہٕ پُرنوٗر۔ آمین۔ سلامت۔ آمین۔ آیت اللہ سیستانی دامن صحت سلامت۔ آمین۔ اللہ۔ مرجع عظام دامن صحت سلامت۔ آمین۔ اللہ۔ اسلامس کر فتح و پیروزی عطا۔ آمین۔ اسلامس کر فتح و کامیابی عطا۔ آمین۔ دشمنان اسلام کر نیست نابود۔ یا اللہ۔ دشمنان اسلام کر نیست نابود۔ یا اللہ۔ دشمنان اسلام کر نیست نابود۔ یا اللہ۔ دشمنان مسلمین کر نیست نابود۔ یا اللہ۔ دشمنان شیعان کر نیست نابود۔ یا اللہ۔ پاک پروردگارا، وصیت شفیع سرائے خدا علیہ الصلوٰۃ والسلام۔ پاک پروردگارا، یِم دیٖنٕکۍ علمدار چھِ وٕنکیٚنَس، پاک پروردگارا، تِم تھاو بہٕ صحت سلامت۔ آمین۔ یِم نماز گزار تھاو بہٕ صحت سلامت۔ آمین۔ سانہِ بیٚنہِ ماجہِ کورِ تھاو بہٕ صحت سلامت۔ آمین۔ اللہ۔ جناب زینب تہٕ حضرت فاطمہ زہرا تہٕ ام کلثوم نقشِ قدمس پٮ۪ٹھ پَکنُک توفیق۔ آمین۔ محمد و آل محمد صلوات۔ اللہ۔